نیوز 18 جموں کشمیر لداخ ہماچلُک سپیشل پروگرام گراؤنڈ رپورٹ چھِو تُہۍ وٕچھان۔ ناظریٖن، أسۍ چھِ وٕنکیٚس بڈگام کِس اومپورہ علاقس منٛز موٗجوٗد تہٕ مےٚ پٔتۍ کِنۍ چھِو تُہۍ وٕچھان، یہِ چھُ اومپورہ علاقٕچ بستی، واریاہ بٔڑ آبٲدی چھےٚ تہٕ اتھ بٔڑ آبٲدی چھُ آبُک مسلہٕ۔ آبُک مسلہٕ کیٛاہ چھُ، بہٕ ہاوٕ تۄہہِ تصویٖر۔ یہِ چھےٚ یتھ علاقس منٛز، یۄس تُہۍ یہِ تصویٖر چھِو وٕچھان، یہِ چھےٚ یتھ علاقس منٛز، یُس آب چھُ ٹرانسفر گژھان یا آب چھُ سپلاے گژھان، سُہ چھُ ییٚمہِ ٹینکی منٛز گژھان۔ مگر ٹینکی ہٕنٛز حالت وٕچھِو تُہۍ کیٛاہ چھےٚ۔ اتھ چھےٚ سلیب پھٕٹمٕژ، اندر چھُ جانور مٔمٕتۍ یا اندر چھِ گندگی اتھ گٔمٕژ۔ تہٕ تُہۍ وٕچھِو حال کیٛاہ آسہِ، یُس آب لُکن آسہِ گژھان تہٕ تتھ آبس خٲطرٕ کۄس ٹینکی چھےٚ۔ حالانکہ لُکن ہُنٛد ونُن چھُ، 5-8 ؤری برونٛہہ بنایکھ یہِ ٹینکی ییٚتٮ۪ن، تہٕ تقریباً اکھ ؤری گوٚو اتھ یہِ سلیب پھٕٹمٕتِس، تہٕ اکھ ؤری پٮ۪ٹھ چھِ یِم لگاتار یُس متعلقہ محکمہ چھُ تِمن اپیل کران، توجہ دیٖتو اتھ کُن، اتھ کٔرتو مرمت، تہٕ تاکہِ یِہنٛدِس علاقس منٛز واتہِ ہا فلٹرڈ آب تہٕ صاف آب۔ مگر کانٛہہ توجہ چھُنہٕ یِوان دِنہٕ کِہیٖنۍ۔ انداز ہیٚکِو تُہۍ پانہٕ تہِ لگٲیِتھ اتھ منٛز کِتھ کٔنۍ آسہِ آب روزان، کمہِ معیارُک آب آسہِ روزان تہٕ کِتھ کٔنۍ آسان سُہ لوٗکھ چٮ۪وان۔ مےٚ سۭتۍ چھِ ییٚتٮ۪ن کینٛہہ مقٲمی لوٗکھ تہِ، یِمن سۭتۍ تہِ کرو أسۍ کتھ، یِہُنٛد تہِ یژھو زانُن کۭتیاہ مُشکِلات چھِ گژھان۔ مےٚ ؤنِو تُہۍ پنُن ناو۔ مےٚ چھُ ناو اعجاز احمد۔ اعجاز صٲب، مےٚ ؤنِو تُہۍ کوٗتاہ مُشکِلات چھِ گژھان تہٕ کوٗتاہ وقت ووتوٕ تۄہہِ اتھ تہٕ کٔمِس کٔمِس نِش گٔیِو تُہۍ؟ یُس یہِ اَمیُک مُتعلقہٕ محکمہٕ چھُ، PHE، یَتھ وٕنکیٚس وۄنۍ سو کالڈ جل شکتی چھُکھ تھوٚمُت ناو۔ شکتی چھَنہٕ تِمَن کُنے، سُہ چھُ نہ چھُ جل کُنہِ۔ اَکھ ؤری گوٚو، حالانکہِ یہِ چھِنہٕ تیٖژاہ پرٛٲنۍ ٹینکی تہِ کینٛہہ، یَتھ وَنہو ؤری 30 مَر چھِ، 40 مَر چھِ، یہِ چھِ 5-6 ؤری، 8 ؤری آسان اَتھ گٔمٕتۍ ہارڈلی۔ گۄڈٕنٮ۪تھ ہیٚتٮ۪ن تٔمِس ٹھیکہٕ دَرَس حِساب، تُہۍ وٕچھِو مٹیٖریل کیٛاہ چھُ تٔمۍ استعمال کوٚرمُت، تٔمۍ کیٛاہ چھُ لوگمُت یَتھ۔ یہِ گٔے سلیب اَکھ، تقریٖباً مٲنۍتو تُہۍ 8-10 رٮ۪تھ برونٛٹھ کُلیپٕس۔ پَتہٕ چھُ پانَے تَران تۄہہِ، تُہۍ وٕچھان اَتھ کیٛاہ مٹیٖریل چھُ تٔمۍ لوگمُت۔ اَتھ کٔژ آنچہِ چھِ ٲسمٕژ ترٛاوٕنۍ تہٕ یہِ چھےٚ گٔمٕژ ؤسِتھ۔ یہِ چھُ کنٹِنیوسلی أسۍ چٮ۪وان، یہِ چَنہٕ وٲنۍ چھِ اَسہِ، مطلب یُس ڈرٛنکِنٛگ واٹر یَتھ وَنان چھِ أسۍ، یہِ چھُ سُے اَسہِ۔ تُہۍ چھِو وٕچھان یَتھ جامع مسجد، اَتہِ چھِ تقریٖباً 5000 لُکھ پَران جُمعہ دۄہ نٮ۪ماز یا باقیَن دۄہَن تہِ۔ سورُے اَتہِ کھٮ۪نَس چٮ۪نَس یا باقٕے وۄزوَس تہِ چھُ یِہوے آب گژھان، یا باقٕے یۄس یہِ بستی چھِ، یہِ چھُ سورُے گژھان آب أتھۍ۔ اَسہِ گٔے 10 رٮ۪تھ آز وَنان مُتعلقہٕ محکمَس ہے مہربٲنی کٔرِتھ یَتھ کٔرِو، تِم چھِ وَنان صرف اَسہِ حظ سوٗز ایپروٗوَل چیٖف آفِس کیٛاہ تام، خبر یَتھ کۭتیٛاہ کَرور لَگَن، وۄنۍ چھُ اَسہِ یور سوزُن یہِ دِلہِ۔ تہِ چھُنہٕ اَسہِ تَران فِکرِ کِہیٖنۍ۔ 2 دۄہ حظ لَگَن، 4 دۄہ حظ لَگَن، 15 دۄہ حظ لَگَن۔ یُس یہِ آب وۄنۍ چھُنہٕ لُکھ، وۄنۍ ییٚمہِ ساتہٕ حالات وٕچھِو پانہٕ تہِ تُہۍ، اَتٮ۪تھ جانوَر چھِ اَتھ منٛز گٔمٕتۍ یا پٮ۪ٹھٕ یُس تہِ چیٖز گنٛدگی چھِ وَسان، سۄ چھِ وَسان أتھۍ منٛز۔ وۄنۍ چھُنہٕ لُکھ آب تہِ چٮ۪وان، اَسہِ چھُ وۄنۍ مٔلۍ پٮ۪وان ڈیلی اَنُن آب، چوٗنٛکہِ اَسہِ چھُنہٕ آلٹرنیٹ وۄنۍ بیٚیہِ ییٚتہِ کٕہٕنۍ نہٕ۔ اس لیے چھُ وۄنۍ لُکَن پٮ۪وان وۄنۍ مٔلۍ اَنُن، یہِ چھُ وۄنۍ بیٛاکھ مُصیٖبت اَسہِ وۄنۍ پٮ۪ٹھ پہاڑ، اَسہِ چھُ پٮ۪وان وۄنۍ آب تہِ مٔلۍ اَنُن۔ ڈپارٹمنٹ کیٛاہ وَنان تۄہہِ؟ ڈپارٹمنٹ چھُ وَنان صرف 10 دۄہ لَگَن، اَسہِ حظ سوٗز ہور، پَتہٕ حظ چھُ ایپروٗوَل یِتھ، اَتھ حظ ترٛاوو نٔو سلیب۔ یہِ ووت آز اَسہِ 10 رٮ۪تھ بوزان کنٹِنیوٗ۔ کاروٲیی چھَنہٕ۔ کاروٲیی چھَنہٕ گژھان۔ او پَتہٕ منٛزٕ منٛزٕ چھُ کوڈ آف کنڈکٹ، وۄنۍ چھُ کیٛاہ، وۄنۍ بَنیو وارٕ کارٕ نوٚو MLA تہِ۔ سورُے گوٚو وۄنۍ مسلہٕ حل۔ اَسہِ چھُنہٕ تَران فِکرِ، رۄپیہِ لَچھ 1.5 لَچھ زیادٕ کھۄتہٕ زیادٕ لَگہِ اَتھ، یہِ چھُنہٕ تیوٗتاہ تہِ اوس نہٕ یہِ مسلہٕ کینٛہہ۔ اَسہِ چھُنہٕ تَران سَمٕجھ کِہیٖنۍ کہِ سون چھُنہٕ بوزٲنی کانٛہہ۔ اَسہِ چھُنہٕ ییٚتہِ بوزنہٕ خٲطرٕ، کیٛازِکہِ یُس ڈپارٹمنٹ تَتہِ چھُکھ تھوٚمُت، تِمو ییٚلہِ نہٕ بوزُے سون، ہَتہِ لَٹہِ گٔژھِتھ چھُنہٕ سون مسلہٕ اَنان کِہیٖنۍ۔ تُہۍ وٕچھِو پانَے کوٗتاہ مطلب چھُ یہِ پیچیدٕ مسلہٕ چھُ، یہِ چھُ کھٮ۪ن چٮ۪نُک آب، اَسہِ چھُ استعمال ڈیلی، اَتھ خٲطرٕ چھُنہٕ دِوان ڈپارٹمنٹ دھیان کِہیٖنۍ۔ أسۍ چھِ وَنان مہربٲنی، انفیکشن ووت اَسہِ سٲرسٕے علاقَس، بٮ۪مارِ وَژھٕ۔ بِلکُل۔ تُہۍ ؤنِو مےٚ پَنُن ناو۔ مظفر احمد بٹ۔ مےٚ ؤنِو تُہۍ کوٗتاہ مُشکِلات چھِ گژھان اَمہِ آبہٕ سۭتۍ؟ یہِ حظ چھِ بدقٕسمتی، أسۍ حظ چھِ یہِ کھٮ۪وان تہِ، چٮ۪وان تہِ، سورُے چھُ یِہوے آب اَسہِ اومپورَس۔ یَپٲرۍ چھِ أسۍ مرکز ییٚتہِ حظ جامع اوقاف جامع، اَتھ تہِ چھُ لُکَس 5000 چھِ اورٕ نٮ۪مازِ یِوان۔ تِہُنٛد کھٮ۪ن چٮ۪ن، تِہُنٛد سورُے چھُ اَمے آبہٕ سۭتۍ سَپدان۔ تہٕ یہِ چھُ سونُے، یہِ زانو أسی اومپرٕکۍ یہِ حال، اَسہِ کیٛاہ، یہِ چھُ اَسہِ مُصیٖبت اَکہِ قٕسمُک۔ تہٕ کیٛاہ اپیٖلا روزِ تُہنٛز حُکامس؟ اپیٖل چھِ یِہوٚے کہِ اَسہِ کٔرِو مہربٲنی کٔرِتھ، اَسہِ ترٛٲیِو یَلہٕ وۄنۍ مہربٲنی کٔرِتھ، اگر اَسہِ اومپرٕکیو گۄناہ چھِ کٔرمٕتۍ، اَسہِ ترٛٲیِو وۄنۍ مہربٲنی کٔرِتھ یَلہٕ، بیٚیہِ کیٛاہ؟ تُہۍ ؤنِو پَنُن ناو۔ مےٚ حظ چھُ ناو نذیٖر احمد۔ کوٗتاہ وقت ووت اَتھ ٹینکی اَتھ حالتس منٛز تہٕ کٔمِس کٔمِس نِش گٔیِو تُہۍ وٕنیُک تام؟ أسۍ گٔے تمام یِم تہِ PHE officers چھِ، ایگزن چھُ، یِمن ترٛٲو اَسہِ ایپلِکیشنہٕ۔ دوٚپُکھ، ہے، یَتھ دیٖتو کینٛہہ مرمتھا، مرمتھا کٔرۍتوس، کینٛژھا کٔرۍتوس۔ یَتھ چھِ جانور یِوان، تِم تہِ چھِ پھٹان، لیمب چھِ سورُے، تُہۍ وٕچھِو پانہٕ تہِ یہِ ویٖڈیو تُہۍ ہٲیتوکھ۔ آفیسرن دوٚپ، أسۍ چھِ اپیٖل کران اَتھ ڈپارٹمنٹس، خاص کر تہٕ گورنر صٲبس، یِم وٕچھان یہِ ہسا یہِ، یَتھ کَم حالات چھِ یَتھ آبٕکۍ تہٕ أسۍ کیٛاہ چھِ چٮ۪وان، تہٕ یَتھ منٛز فنگل انفیکشن چھُ اَمہِ سۭتۍ نٮ۪صفہٕ گامَس چھُ یہِ گوٚمُت۔ تہٕ تمام أسۍ چھِ اپیٖل کران ڈاکٹر ٹیٖمَس تہِ، یِم کرہن یِمن ٹیسٹ تہِ، یِم وٕچھان کوٗتاہ یہِ ہسا یہِ اِنسٲنی جان کۭتیاہ چھِ خراب گٔمٕتۍ۔ بِلکُل۔ تہٕ ناظریٖن، یہِ ٲس ییٚتہِ کٮ۪ن لُکن ہُنٛد مُطالبہٕ، کیٛازِکہِ تصویٖر وٕچھِو تُہۍ پانَے، تصویٖر چھےٚ پانے کران بیان منظر امہِ ٹینکی ہُنٛد آبُک، یُس یتھ علاقس منٛز چھُ سپلاے گژھان۔ تہٕ یِتھ کٔنۍ زن یِمو ووٚن، یِم گٔے وُنیُک تامتھ واریاہ لٹہِ یُس متعلقہ محکمہ چھُ تِمن نِش، تِم چھِ وُنیُک وعدے ییٚتہِ کران تہٕ وعدٕ چھِنہٕ پوٗرٕ گژھان کِہیٖنۍ۔ حالانکہ یِمن چھِ اُمید تہٕ انتظامیہ دی توجہ۔ اَسہِ تہِ چھِ اُمید یہِ رپورٹ وٕچھنہٕ پتہٕ بڈگام ایڈمنسٹریشن، خاص کر محکمہ جل شکتی، سُہ دی توجہ، لُکن ہٕنٛدۍ مطالبہٕ گژھن پوٗرٕ تہٕ یِہنٛدۍ مُشکلات گژھن حل۔ نیوز 18 خٲطرٕ اومپورہ بڈگام پٮ۪ٹھ بہٕ عابد حسین۔ ناظرین آداب، نیوز 18 جموں کشمیر ہماچل لداخ کِس گراؤنڈ رپورٹس منٛز چھُ تُہُنٛد استقبال۔ بہٕ چھُس ارشاد ملک۔ ضلع شُپینُک دوٗر افتادٕ علاقہٕ تحصیل کیڈرِ پٮ۪ٹھ چھُ زمپتھرِ تام 3 کلومیٹر، یعنی کہِ 2.5 کلومیٹر چھِ تِم۔ یہِ سڑک چھِ واریاہ خستہٕ تہٕ ییٚتہِ کٮ۪ن لُکن ہُنٛد وَنُن چھُ، اگر کانٛہہ بٮ۪مار تہِ آسہِ، مگر یور چھُنہٕ کانٛہہ پرائیویٹ گاڑِ وول مانان یُن کینٛہہ، چوٗنٛکہِ سڑکہِ ہٕنٛز حالت چھِ واریاہ خستہٕ۔ تہٕ ییٚمہِ ساتہٕ شیٖن پٮ۪وان چھُ، تَمہِ ساتہٕ چھِ یِمن بٮ۪مارن چارپایہِ پٮ۪ٹھ پٮ۪وان نِنۍ تہٕ واتناوُن سب ڈسٹرکٹ ہاسپٹل۔ تہٕ مزید پرٛژھو أسۍ ییٚتٮ۪ن چھِ اَسہِ نوجوان اکھ، کۭتیاہ مُشکِلات چھِ تۄہہِ گژھان، تُہۍ ؤنۍتو۔ ہاں، جمپتھری سے تراگپہری تک ہمیں 2.5 کلومیٹر یہ روڈ ہے، یہ بالکل خستہ ہوئی ہے۔ پچھلے سال تو انہوں نے بولا تھا اس کا کچھ نہ کچھ کریں گے، لیکن ابھی تک اس کا کچھ نہیں ہوا۔ پچھلے 2 سال سے ہم ایسے ہی پڑے ہیں، لیکن اس کا کچھ نہ کچھ ہونا چاہیے، ورنہ ہمیں اس ونٹر کے بیچ بھی آپ بہت بڑی سختی آ رہی ہے۔ یا پرائیویٹ گاڑی والا بھی کوئی اس وقت نہیں مانتا ہے۔ چارپائی اگر کوئی خدا نہ خواستہ بیمار ہو جائے، چارپائی پہ ہمیں اٹھا کے وہ نیچے تک پہنچانا ہے۔ لیکن اس کی مہربانی، آپ گورنمنٹ سے ہماری ریکویسٹ ہے کہ اس ہماری روڈ کا کچھ نہ کچھ بننا چاہیے۔ آپ ہمارا کینڈیڈیٹ تھا شوپیاں کا، اس نے بھی وعدہ کیا، جب ووٹ کا مسئلہ تھا، ووٹ لیا اس نے ہمارے سے، وعدہ کیا کہ آپ کا روڈ کا مسئلہ یہ ہے، بجلی کا ہے، پاور کا ہے، یہ سب کچھ ہم ٹھیک کریں گے، لیکن آج تک اس نے بھی اس روڈ کا کوئی مدعا نہیں اٹھایا۔ آپ ریکویسٹ ہماری گورنمنٹ سے یہی ہے کہ 2.5 کلومیٹر روڈ ہماری ہے۔ آب تہٕ پاور چھُ آسان؟ ہاں، آب تو، پانی بھی ہے اور بجلی ہے، لیکن روڈ کا جو مسئلہ ہے، 2.5 کلو روڈ ہے یہ ہماری، 2.5 کلومیٹر جمپتھری سے تراگپہری۔ کیٛاہ وجہ چھُ یِمن چھِنہٕ مانان پرائیویٹ گاڑِ وٲلۍ یُن یور کینٛہہ؟ اس میں جب یہ کھڈے ہیں، یہ خستہ روڈ ہے، کیا کرے گا گاڑی والا؟ اس کا بھی نقصان ہوگا، وہ کہاں چلے گا اس میں؟ ہاں۔ تو اب کیا چاہتے ہیں آپ؟ آپ یہی ہماری گورنمنٹ سے یہی ریکویسٹ ہے کہ ہماری یہ 2.5 کلومیٹر روڈ ہے، یہ جلد سے جلد ٹھیک ہونی چاہیے۔ اَسہِ چھِ بٔڑ بار پرابلم۔ أسۍ چھِ بَڑٕ مُشکِلاتَس منٛز آمٕتۍ۔ زَمپتھرِ چھِ بَسان أسۍ، تقریٖباً چھِ ییٚتہِ چوٗلہٕ 70-80۔ اَسہِ چھِ سڑکہِ ہٕنٛز زیادٕ پرابلم۔ اَسہِ چھُنہٕ بَنان وَتہِ پَکُن کِہیٖنۍ۔ یہِ کیٛاہ بہٕ آز کیلرٕ پٮ۪ٹھ پَکان چھُس أتھۍ سڑکہِ، یَتھ چھِ کھٔنۍ، یِمو کھٔنٛدیو سۭتۍ چھِنہٕ بَنان، نہ چھِ گاڑِ بَنان پَکُن، نہ چھِ گٲڑۍ، نہ چھِ کانٛہہ چیٖز۔ اَسہِ چھِ بَڑٕ مُشکلات۔ پَگاہ پیٚیہِ شیٖن، اَسہِ چھُ مَرُن أنٛدرٕ کَنہِ۔ ییٚلہِ نہٕ یہِ روڈٕے چھُ، کَرو کیٛاہ؟ تہٕ سومو وٲلۍ چھِنہ مانان یور کھسُن کینٛہہ؟ نہ حظ، کھسہِ کَتھ؟ تِم چھِ کھوژان یِمَن دۄبَن۔ یَتھ چھُ دۄبٕے یوت۔ تُہۍ وٕچھتو یَتھ سڑکہِ کیٛاہ حالات چھِ۔ تُہۍ کھٔسۍتو یور، تُہۍ وٕچھتو۔ ییٚمہِ ساتہٕ یِمَن الیکشن چھُ آسان، تَمہِ ساتہٕ چھِ سٲری یِوان، دَپان چھِ، "ہے، ہُہ کَرو، یہِ کَرو"، پَگاہ تام، پَتہٕ چھِنہٕ ناوٕے ہٮ۪وان۔ پَتہٕ چھِنہٕ پرٛژھٲنی اَسہِ۔ أسۍ ہے وَنو، وَنو کَس خۄدایَس؟ یُس کانٛہہ پارٹی آیہِ یور، تِمَن دِژ اَسہِ یِہوٚے بِدعت۔ أسۍ چھِ بَڑٕ مُشکِلاتَس منٛز۔ مہربٲنی کٔرِتھ کٔرۍتو یَتھ کینٛژھا، اگر گژھِو خۄداے سُنٛد خوف۔ بیٚیہِ کیٛاہ ہٮ۪کو ؤنِتھ أسۍ؟ تہٕ یہِ نکھس پٮ۪ٹھ اوٚنوٕ تۄہہِ یہِ کَتہِ پٮ۪ٹھ؟ یہِ حظ اوٚن مےٚ کیلرٕ پٮ۪ٹھ۔ کیلرٕ پٮ۪ٹھ چھُس بہٕ پَکان، مےٚ چھُ بَتہٕ کھٮ۪نَے وُنہِ۔ اگر خۄدا رٔچھِنۍ بٮ۪مار چھِ گژھان تَمہِ ساتہٕ یہِ؟ بٮ۪مار پَتہٕ چھِ چارپاے اَنان، بَڑٕ مُشکِل سان نَکھَس نِوان۔ مُشکِل سان نِوان نَکھَس۔ اگر زیادٕ بٮ۪مار آسہِ تہٕ سُہ مَرِ وَتہِ۔ وۄنۍ کیٛاہ چھِ اپیٖل تُہٕنٛز؟ سٲنۍ عرض چھِ یُتُے، اَسہِ کٔرۍتو یَتھ سڑکہِ کینٛہہ، مہربٲنی کٔرِتھ۔ یہِ وَندٕچ مُشکِلات ژَلہِ ہا اَسہِ۔ راشن اَنُن تقریٖباً یِمنٕے 2.5 کِلوٗمیٖٹرَن۔ کیٛاہ چھُ پٮ۪وان اَنُن تۄہہِ؟ اَسہِ چھُ اَنُن ہوٚتہِ بۄنہٕ کیلرٕ ہیوٚر کُنَتھ میگرَم پٮ۪ٹھ۔ تَتھ چھُ پٮ۪وان اَسہِ سٮ۪ٹھاہ مُشکِل، گُرۍ نِمون تہٕ سُے اَنہِ، باقٕے ہٮ۪کو نہٕ نٔٹھۍ پَکنٲیِتھ کینٛہہ۔ اَسہِ چھِ یِہوٚے پرٛابلِم چھِ اَسہِ زبردست سڑکہِ ہٕنٛز۔ پاوَر چھُ مٔنٛزۍ روزان، مٔنٛزۍ چھُنہٕ روزٲنی۔ ژھٕن تہٕ بَلاے تَتھ، مگر زیادٕ مُشکِلات چھِ اَسہِ سڑکہِ ہٕنٛز۔ شُکریہ۔ یِہُنٛد چھُ یِہوٚے دیریٖنہ مانٛگ اَکھ کہِ واریاہ لَٹہِ ووت تِمَن وَنان، یہِ روڈ گوٚژھ گژھُن کمپلیٖٹ، یہِ روڈ گوٚژھ گژھُن میگڈمایز، تاکہِ یِمن یُس یہِ پریشٲنی چھِ، اَمیُک گژھِ ہا سدباب۔ چوٗنٛکہِ یِمن چھِ 2.5 کِلوٗمیٖٹر دوٗر پٮ۪وان، اگر پیشنٹ آسہِ، مریٖض آسہِ کانٛہہ، سُہ چھُ پٮ۪وان چارپاے پٮ۪ٹھ نیُن۔ اگر 21مہِ صدی منٛز تہِ یِم چیٖز گژھن، تیٚلہِ چھِ تَمہِ علاقٕچ اہمیت وٕچھو أسۍ، سۄ اہمیت چھَنہٕ ٹوٹلی یِوان تَتھ علاقَس دِنہٕ کینٛہہ۔ حالانکہ یِمے علاقٕکۍ لُکھ چھِ زیادٕ ووٹنگ منٛز بڑھ چڑھ کر حصہٕ تہِ نِوان، تہٕ مگر یِمے چھِ بُنیٲدی سہوٗلیتن نِش محروٗم آسان۔ تہٕ اُمید چھِ کران اَمہِ رپورٹ پتہٕ تہٕ تُہۍ وٕچھِو اَمہِ سڑکہِ ہٕنٛز حالت کیٛاہ چھِ، تہٕ اَمیُک سدباب یعنی کہِ کنسٔرن MLA تہٕ ضلع انتظامیہس تام چھِ أسۍ واتناوان، تہٕ تِم کرن تدارُک ییٚمہِ روڈُک، یعنی کہِ روڈ یُس زن خستہٕ چھُ، اتھ کرن مرمت تہٕ یہِ کرن میکڈمایز، تاکہِ یۄس زن یِم دیرینہ مانگ چھِ، یہِ گژھِ پوٗرٕ۔ ارشاد ملک، نیوز 18 نیٹ ورک، شُپیان۔